مگر سٲنۍ نبی صٲبن چھُ فرمومُت اگر لڑایہِ وِزِ پنُن حق تہِ پیٚیہِ ترٛاوُن مگر لڑٲے چھنہٕ کرٕنۍ کینٛہہ، اسی لیے دوٚپُے مےٚ یِم آسن تیٚلہِ چٲنی پونٛسہٕ۔ میانہِ خۄدایا مےٚ کَتہِ پیٚیہِ پونٛسہٕ؟ مےٚ واریاہ مُشکِل سان نِیے مٲلکس نِش پونٛسہٕ، وٕنۍ کِتھ پٲٹھۍ چلاو بہٕ گرُک خرچہٕ؟ میانہِ خۄدایا وٕنۍ گوٚژھ بہٕ لَبُن تہِ پونٛسہٕ۔ ہے بویا ژےٚ وٕچھتا ییٚتٮ۪ن پونٛسہٕ؟ مےٚ رٲے وٕنۍ پونٛسہٕ ییٚتٮ۪ن۔ ہے پونٛسہٕ مےٚ نہ وٕچھی نہٕ کینٛہہ پونٛسہٕ۔ ہے ژٕ چھُو نہ ییٚکیاہ تھاوان پٔتۍ کِنۍ کھٔٹِتھ، مےٚ چھُ باسان تِم تُلِتھ ژے پونٛسہٕ۔ ہے ژٕ چھکھ مےٚ ژوٗر سَمجھ، مےٚ نہ نِیی نہٕ پونٛسہٕ وونٛسہٕ۔ ہے بویا شرارت مہ کھٔژ نہ کینٛہہ، اگر ژٕ دَپان چھُکھ یِم چھِ مےٚ پانے پونٛسہٕ یِم گٔیی ژے۔ میانہِ خۄدایا یِمے أہنٛدی پونٛسہٕ ٲسۍ، أمۍ کیازِ ووٚن جلدی یِم چھِ چٲنی پونٛسہٕ؟ مےٚ باسان کیاہ تھانۍ گڑبڑ چھُ، بہٕ گژھے اوٗرۍ، بہٕ وَنہٕ ییٚمِس کیاہ دٔلیٖل چھےٚ۔ لوتاو وَن بھاے۔ بھاے یِم چھِ چٲنۍ پونٛسہٕ، ییٚلہِ ژٕ مٲنِس نہٕ ہُپٲرۍ پَکان یِم تُلی مےٚ تَمہِ سۭتۍ، ژےٚ پیٚیہِ یِم چَلان، مےٚ تُلۍ یِم پَتہٕ۔ شُکرِیا بھاے۔ مگر بھاے ژٕ وَنتہٕ مےٚ کَتھ اکھ، ژےٚ ییٚلہِ پَتہٕ ٲس یِم چھِ ژےٚ پَنٕنۍ پونٛسہٕ، ژےٚ کِتھ کٔنۍ مون یِم چھِ میٲنۍ پونٛسہٕ؟ بھاے ژےٚ لَگے تَمہِ ساتہٕ لَڑٲے، مگر سٲنۍ نبی صٲبن چھُ فرمومُت اگر لڑایہِ وِزِ پَنُن حق تہِ پیٚیہِ ترٛاوُن مگر لڑٲے چھنہٕ کَرٕنۍ کینٛہہ، اسی لیے دوٚپُے مےٚ یِم آسن تیٚلہِ چٲنی پونٛسہٕ۔ یُس لڑایہِ وِزِ پَنُن حق ترٛایہِ مگر لڑٲے کَرِ نہٕ کینٛہہ، تٔمِس چھُ سون خۄداے صٲب جنت الفردوس کران عطا۔ بھیا اگر مےٚ غلطی گٔے مےٚ دیٖزِ تَتھ معٲفی، بیٚیہِ باقٕے بیٚہہ رۄبَس حوال بہٕ نیرَے۔ ہے بھایہِ رُکہٕ، ژٕ کوٚت گژھان یور جلدی منٛز؟ ہے سُہ بَجران صُبحٲے گِنٛدنہِ شُرٮ۪ن سۭتۍ۔ اہن حظ اَسہِ چھُنا ووتُے نہٕ گرٕ تہٕ وُنہِ گژھان یور مسجِد منٛز کرنہٕ وۄنۍ اعلان تہٕ وٕچھو کُنہِ دۄہ نیرِ۔ آچھ تَوے موٗجوٗب وۄتھ اَصٕل صوبا۔ اے چون بَچہ وٕچھو ییٚتٮ۪تھ، سُہ اوسُے مٲدانَس منٛز گِنٛدان۔ وللہ وللہ شُکرِیا بھایہِ شُکرِیا، وللہ وۄنۍ گژھو تُہۍ تَتہِ تہٕ بہٕ جلدی۔ بھایہِ اکھ مِنٹ کَر لوٚگ، اگر ژٕ تور گژھِ نہ تٔمِس آلو کَرنہِ، ژٕ کٔرۍزِ نہٕ تٔمِس آلو کینٛہہ گوٚبرا وَلا یوٗرۍ، تیٚلہِ ژٕ کٔرۍزِ تٔمِس ناوٕ سۭتۍ آلو۔ کیٛازِ وجہ دٔلیٖل؟ تِکیازِ اگر تَتھ گرٛاونٛڈَس منٛز کٲنٛسہِ یتیٖم سُنٛد نیٚچوٗ آسہِ تَتہِ گِنٛدان، تٔمِس گژھِ تَتٮ۪ن واریاہ پَنٕنہِ جایہِ محسوٗس۔ سُہ دَپہِ اگر مےٚ تہِ آسہِ ہا مول، سُہ تہِ کَرِہا مےٚ وٕنکیٚس آلو گوٚبرا والا یوٗ۔ مےٚ پوزا چھُ جُنید صٲب، ژےٚ دِژ مےٚ زندگی ہِنٛز بٔڑ سیٖکھ۔ اچھا چلو شُکرِیا بھایہِ، بہٕ نیرے۔ اچھا تُل نیر ژیر، اَدا نیر اَن ژٕ نیٚچوٗ۔ بھیا اے مُسافِرَس کَر مَدَد، ژےٚ کَرِ پَروَردِگار مَدَد۔ ہے آوُکھ ژٕ صُبحٲے پَگہہ پَریشٲنیا تُلنہِ؟ پَنٕنۍ پَریشٲنی ؤژھمٕژ، ژاوُکھ بیٚیہِ تُلنہِ نیرِتٮ۪ن۔ ہے بہٕ اوسا یور مولوی صٲبَس نِش، ہے مےٚ گوٚو واریاہ ٹایم پَریشٲنی، پَریشٲنی مَتیمٕژ۔ وۄنۍ گٔیَس مولوی صٲبَس نِش، مےٚ دوٚپ تٲویٖز اَنو۔ اچھا اچھا یہِ گوٚو ٹھیٖک، تہٕ مگر جُنید صٲبا مےٚ باسان ژٕ روزَکھ نہٕ زِندگی منٛز زٕہٕنۍ تہِ خۄش۔ کیازِ؟ ہے ژٕ کیاہ وَنان یہِ، ژٕ مہ چھُکھ ڈولمُت وولمُت؟ ہے بہٕ چھُسے اَمہِ موٗجوٗب وَنان نا، اہن حظ ییٚمِس مجبوٗر اِنسانَس ژٕ مَدد ہیٚکَکھ نہ کٔرِتھ، تٔمِس دِتُتھ ژےٚ راتھ دَکھ ہُتنَس، تَمی موٗجوٗب چھُسے بہٕ وَنان ژےٚ۔ اَگرے ژٕ کٲنٛسہِ غریٖبَس کَرَکھ نا مَدد، کٲنٛسہِ مُسافِرَس کَرَکھ مَدد، اہن حظ ژےٚ کَری پانہٕ خۄداے مَدد۔ اِس لیے نیر گژھ تانۍ، دۄن ژور غریٖبَن کَر مَدد، پَتہٕ وٕچھ ژےٚ مہ روزِ یہِ پَریشٲنی۔ چھا ٹھیٖک؟ شُکرِیا بھایا ژےٚ ؤنِتھ اَصٕل کَتھ۔ نیر رۄبَس حوال، نیر۔